بوزٕ، بوزٕ یارا، اعلانہ کوٚرُکھ۔ عامر صٲبنہِ جناز خٲطرٕ ہا کوٚرُکھ اعلان۔ وۄتھٕ، أسۍ تہِ ہا چھَلو بُتھ، أسۍ تہِ ہا گژھو تٔمِس جناز پرنہٕ خٲطرٕ۔ ژٕ وٕچھ کۭتیٛاہ لُکھ گٔے جمع تُہنٛدِ موٗجوٗب۔ دَپان ہَس پیوٚو دوٚیمہِ پورٕ پٮ۪ٹھ ؤسۍ۔ سُہ نہ اوس نہٕ سکوٗل تہِ یِوان اوترٕ پٮ۪ٹھ کِہیٖنۍ نہٕ ما۔ ژٕ وٕچھ کوٗتاہ نیک اوس سُہ۔ گۄڈٕ اوس سُہ تھوڑا بہت خراب لونڈَن سۭتۍ پَکان، تھوڑا خرٲبی کَران، مگر پَتہٕ وٕچھ پَتہٕ کوٗتاہ سُدھریو سُہ، کوٗتاہ نیک بَنیو سُہ پَتہٕ۔ وۄتھٕ، وۄتھٕ لوٚگ سا بَلاے، أسۍ تہِ ہا چھَلو وۄنۍ بُتھ، أسۍ تہِ ہا گژھو تٔمِس جنازَس منٛز شٲمِل۔ اللہ تعالیٰ ہا دِیَس ٲخٕر مغفرت۔ ژٕ وٕچھ، پنٛنِس گَرٕ سٕنٛدِ موٗجوٗب ہا کوٚر تٔمۍ پَنُن پان سیکرِفایس۔ اَدٕ کیٛاہ بیا، ژٕ چھُکھ پوٚز وَنان۔ سُہ اوس واریاہ اَصٕل۔ سُہ اوس سارنٕے کَران مَدَد۔ پٔزی ہا، پنٛنہِ فیملی موٗجوٗب، پنٛنہِ ماجہِ ہِنٛدِ موٗجوٗب ہا کوٚر تٔمۍ سٲلِم پَنُن پان سیکرِفایس۔ پَگاہ وۄتھ وۄتھ، أسۍ ہا بَناوو تیٚلہِ وضوٗ۔ أسۍ تہِ ہا گژھو تُہٕنٛدِس جنازَس منٛز۔ تٔمِس موٗجوٗب ہا کَرو دُعا۔ بیٚیہِ گژھوس قبرِ پٮ۪ٹھ تہِ توٚتتھَس، یوٚتتھَس تام تٔمِس دفن کَرَن، تاکہِ اللہ تعالیٰ کَرِ تُہٕنٛدِس روحَس مغفرت دِیَس، سکوٗن واتنایَس۔ پَکھ وۄتھ، أسۍ ہا کَرو تیٚلہِ وضوٗ تانٮ۪تھ۔ کیٛاہ سا مِلیوٕ دِلَس خوشی؟ وۄنۍ چھِو تُہۍ فِٹ۔ وۄنۍ ٲسِو تُہۍ ہمیشہِ وُمبرِ فِٹ۔ وۄنۍ چھو نہٕ تۄہہِ پریشٲنی بِلکُل تہِ کِہیٖنۍ نہٕ ما۔ وۄنۍ نیٖرِو، نیٖرِو، یار دوس آسنو پیاران۔ دارو ما آسِوٕ چیوٚن، شراب ما آسِوٕ چیوٚن، نیٖرِو، تِم چھِو پیاران۔ بوٗزوا؟ تۄہہِ مٲروَن پَنُن اولاد، مگر تُہۍ چھِو نہٕ کِہیٖنۍ۔ تۄہہِ آوٕ نہٕ توٚتتھَس تامَتھ أتھی، یوٚتتھَس تامَتھ نہٕ تۄہہِ پَنُن اولاد دَبرووُن میٚژِ تَل، یوٚتتھَس تام نہٕ پَنُن اولاد دفن کوٚروُن، توٚتتھَس تام کھُلے نہٕ تُہٕنٛز أچھ بِلکُل تہِ کِہیٖنۍ۔ گاشی آوٕ نہٕ تۄہہِ توٚتتھَس تام۔ وۄنۍ ییٚلہِ پَنُن نیٚچوٗ أچھَن بٕتھِ کَنۍ دوٗر گوٚوٕ، وۄنۍ آوٕ تۄہہِ گاش۔ بَس، وۄنۍ حظ مۄکلیو سٲلِم، وۄنۍ مۄکلیو سٲلِم یہِ تہِ اوس، وۄنۍ حظ روٗد نہٕ بِلکُل تہِ کِہیٖنۍ۔ سُہ گوٚو سٲلِم۔ ہے دوٚپمو حظ، بہٕ حظ چھُسو معٲفی منٛگان، بہٕ نہ حظ چھُس نہٕ کِہیٖنۍ۔ میون نیٚچوٗ ہسا اوس پوٚز وَنان، بہٕ نہ حظ اوسُس نہٕ زٕہٕنۍ تہِ خانٛدر کَرُن ڈِزٔرٕو کَران بِلکُل تہِ کِہیٖنۍ۔ مےٚ نہ حظ اوس نہٕ حقٕے خانٛدر کَرنُک۔ میون نیٚچوٗ ہسا اوس پوٚز وَنان، کیٛازِکہِ بہٕ نہ حظ درٛاوُس نہٕ زانٛہہ تہِ اَکھ اَصٕل مول بِلکُل تہِ کِہیٖنۍ۔ مےٚ حظ کوٚر پَنُن سُہ اولاد پٲدٕ، خانٛدر حظ کوٚرُم، مگر زٕہٕنۍ تہِ تُج نہٕ مےٚ ریسپانسِبِلٹی ییٚمہِ گَرٕچ۔ بہٕ حظ اوسُس ڈِزٔرٕو کَران موت، مگر میٛانٮ۪ن گۄناہَن ہُنٛد ٹاس ووٚتھ میٛٲنِس تٔمِس اولادَس۔ بہٕ حظ چھُس نہٕ کِہیٖنۍ۔ بہٕ حظ چھُسو تۄہہِ معٲفی منٛگان۔ بہٕ حظ چھُسو تۄہہِ کھۄرَن کَران تھپھ۔ بہٕ حظ چھُسو تۄہہِ بٕتھِ کَنۍ اَتھٕ زٕ جوٗڑِتھ حظ چھُسو معٲفی منٛگان۔ مےٚ دِیِو حظ معٲفی۔ مےٚ حظ گٔیَم غلطی۔ بہٕ نہ حظ چھُس نہٕ کِہیٖنۍ۔ بہٕ حظ چھُس نہٕ کِہیٖنۍ۔ دوٚپمو حظ، وۄنۍ نہ حظ بدلہِ نہٕ بِلکُل تہِ کِہیٖنۍ۔ تُہۍ چاہے اَتھٕ زٕ گٔنٛڈِتھ مےٚ بٕتھِ کَنۍ معٲفی مٔنٛگِو، یا چاہے تُہۍ میٛٲنۍ کھۄر زٕ رٔٹِتھ مےٚ معٲفی مٔنٛگِو۔ یہِ گژھُن اوس تہِ حظ گوٚو۔ سون اولاد، سُہ حظ درٛاو ییٚمہِ دُنیا منٛز۔ سُہ نہ حظ یی نہٕ وۄنۍ واپس بِلکُل تہِ کِہیٖنۍ۔ بہٕ تہِ نہ حظ چھَس نہٕ وۄنۍ چاہان تۄہہِ سۭتۍ روزُن بِلکُل تہِ کِہیٖنۍ۔ بہٕ نہ حظ ہیٚکہٕ نہٕ پَنٕنۍ زِندگی أکِس قٲتلَس سۭتۍ گُزٲرِتھ۔ بہٕ ہیٚکہٕ نہٕ أکِس قٲتلَس سۭتۍ، أکِس شرٲبِس سۭتۍ، أکِس تِتھِس ہِوِس نفرَس سۭتۍ ہیٚکہٕ نہٕ بہٕ پَنٕنۍ زِندگی گُزٲرِتھ، ییٚمِس نہٕ أچھ گاش آسہِ کِہیٖنۍ۔ بوٗزوا؟ تۄہہِ حظ چھُو توتہِ تھوڑا بہت پوٚرمُت۔ بہٕ حظ چھَس اَن پَڑھ، مگر بہٕ حظ چھَس بہتر۔ بہتر حظ چھَس تُہٕنٛدِ کھۄتہٕ۔ بہٕ حظ چھَس ڈِوٲرس وۄنۍ چاہان۔ بہٕ حظ چھَس وۄنۍ طلاق چاہان۔ مےٚ نہ حظ چھُنہٕ وۄنۍ تۄہہِ سۭتۍ روزُن بِلکُل تہِ کِہیٖنۍ۔ بہٕ ہیٚکہٕ نہٕ روٗزِتھ أکِس قٲتلَس سۭتۍ۔ ہے دوٚپمو حظ، تاوَن حظ، تاوَن حظ ژھُن مےٚ پنٛنِس یَتھ گَرَس تہٕ پنٛنِس پانَس۔ مےٚ حظ مور پٔزی پَنُن اولاد۔ بہٕ نہ حظ چھُس نہٕ کِہیٖنۍ۔ بہٕ نہ حظ چھُس نہٕ کِہیٖنۍ ڈِزٔرٕو کَران۔ مگر مہربٲنی کٔرِتھ، بہٕ حظ چھُسو تۄہہِ کھۄر زٕ گٔنٛڈِتھ معٲفی منٛگان۔ بہٕ حظ چھُسو وَنان تُہۍ، کم سے کم رُکِو توتہِ 40 دۄہَن۔ توتہِ رُکِو حظ أمِس نیٚچی سٕنٛدٮ۪ن 40 دۄہَن، مہربٲنی کٔرِتھ۔ نَتہٕ حظ گژھِ یہِ غلط، نَتہٕ حظ گژھِ یہِ غلط۔ 40 دۄہَن منٛز اگر نہٕ تۄہہِ تَمہِ پَتہٕ تہِ ہٮ۪کو بیٚیہِ مےٚ معاف کٔرِتھ، بہٕ حظ رُکاوو نہٕ تۄہہِ بِلکُل تہِ کِہیٖنۍ۔ بہٕ حظ دَپو تُہۍ نیٖرِو خۄدایَس حوالہٕ۔ مگر تَمہِ پَتہٕ تہِ حظ روٗزِو تُہۍ میٛٲنۍ ریسپانسِبِلٹی۔ بوٗزوٕ حظ، تُہُنٛد کھٮ۪ن چٮ۪ن سٲلِم حظ چھِ میٛٲنۍ ذِمہٕ دٲری تَمہِ پَتہٕ تہِ، کیٛازِکہِ بہٕ حظ چھُس یہِ ڈِزٔرٕو کَران۔ یہِ حظ چھِ میٛٲنۍ ذِمہٕ دٲری پٔزی، نَتہٕ نہ حظ بخشہِ نہٕ مےٚ اللہ تعالیٰ۔ شاباش، شاباش۔ دوٚپمو، وۄنۍ پیٚیوٕ تۄہہِ ریسپانسِبِلٹی یاد۔ ییٚمہِ سٕنٛدِ موٗجوٗب ضروٗرت ٲس، ییٚمہِ ساتَن ضروٗرت ٲس، تَمہِ ساتہٕ آیوٕ نہ تۄہہِ أتھی زِ ریسپانسِبِلٹی چھِ گَرِچ۔ گَرچہِ ذِمہٕ دٲری پٮ۪ٹھ پیٚیوٕ نہ تۄہہِ تَمہِ ساتَن نظر بِلکُل تہِ کِہیٖنۍ۔ وۄنۍ کَتھ خٲطرٕ؟ وۄنۍ چاہے تُہۍ یَتھ پہاڑَس، وۄنۍ چاہے یَتھ مکانَس محل خان بَنٲیِو، رَبہِ سۄن بَنٲیِو، تَتھ نہ حظ اَندِ نہٕ بِلکُل تہِ وۄنۍ کِہیٖنۍ۔ یہِ گژھُن اوس تہِ حظ گوٚو۔ ییٚمہِ ساتہٕ ضوٚرَتھ ٲس اَسہِ تُہٕنٛز، تَمہِ ساتہٕ ٲسِو شرابَس تہٕ زارَس منٛز تُہۍ مَس۔ تَمہِ ساتہٕ حظ ٲسِو أسۍ تھاپیرَن گِنٛدان، اَسہِ حظ ٲسِو ٹھِلَن گِنٛدان تَمہِ ساتہٕ۔ ژےٚ نہ حظ I نہٕ پَنٕنۍ خانٛدارِنۍ، پَنُن اولاد نہ حظ آوٕے ژےٚ أتھۍ بِلکُل تہِ کِہیٖنۍ۔ وۄنۍ نہ حظ چھَنہٕ مےٚ تُہٕنٛز ضوٚرَتھ بِلکُل تہِ کِہیٖنۍ۔ بہٕ حظ ہٮ۪کہٕ پَنٕنۍ زِندگی پانہٕ گُزٲرِتھ۔ بہٕ رُکہٕ 40 دۄہَن، مگر پَتہٕ نہٕ کینٛہہ۔ ہے، دوٚپمو حظ، تُہۍ دِیِو حظ مےٚ تانہٕ وُمرِ۔ بہٕ حظ چھُس یہِ ڈِزٲرٕو کران۔ بہٕ حظ چھُس یہِ وُمرِ ڈِزٲرٕو کران۔ مگر چاہے تُہۍ کینٛہہ تہِ کٔرِو، چاہے تُہۍ طلاقٕے کیٛازِ نِیِو نہٕ مےٚ نِش، مگر تَمہِ پَتہٕ تہِ حظ چھُو تُہۍ میٛٲنۍ رٮ۪سپانسِبِلٹی۔ بہٕ حظ چھُس چاہان، اگر بہٕ تھوڑا تہِ ہٮ۪کہٕ کینٛہہ کٔرِتھ، تاکہِ یۄس تہِ میٛانہِ غلطی آسہِ، تِم حظ چھُس بہٕ چاہان سُدھارنہِ واپس۔ یوٚتَس تامَتھ بہٕ زِندٕ چھُس، بہٕ حظ کٕنہٕ پَنُن پان، مگر بہٕ حظ پالو تُہۍ۔ چاہے تُہۍ طلاقٕے کیٛازِ نِیِو نہٕ مےٚ نِش، مگر تَمہِ پَتہٕ تہِ نہ حظ مِلہِ نہٕ یَتھ میٛٲنِس دِلَس سکوٗن کِہیٖنۍ، اگر نہٕ مےٚ تُہٕنٛدِ موٗجوٗب کینٛہہ کوٚر، اگر نہٕ مےٚ پنٛنِس اولاد سٕنٛدِ موٗجوٗب کینٛہہ کوٚر۔ بہٕ حظ چھُس سٮ۪ٹھاہ گۄناہ گار، اللہ تعالیٰ سُنٛد تہِ تہٕ تُہُنٛد تہِ۔ مےٚ حظ مِلیو بیٛاکھ موقعہٕ، مگر مےٚ گوٚو سُہ موقعہٕ تہِ۔ وۄنۍ حظ چھُس معٲفی منٛگان، وۄنۍ حظ چھُس معٲفی منٛگان، مرنہٕ کِس دمس تام حظ منٛگہٕ بہٕ معٲفی۔ دوٚپمَے یارا، بہٕ ہا اوسَتھ ژٕ ہمیشہِ سمجھاوان، مگر ژےٚ نا سمجھِتھ نہٕ میٛٲنۍ کَتھ زٕہٕنۍ تہِ۔ ژےٚ باسیوُے شاید یہِ چھُ مےٚ وَنان خبر کیٛاہ، مگر بہٕ ہا اوسَے ہمیشہِ وَنان چانے موٗجوٗب۔ ژےٚ ہا اوسُے غروٗر پنٛنِس پانَس پٮ۪ٹھ۔ غروٗر ہا چھُ أکِس اِنسانَس تباہ کران۔ ژےٚ اِبلیٖس سُنٛد آسی پَتہٕے، سُہ کِتھ کٲٹھۍ گوٚو تباہ و برباد۔ دوٚپمَیا، سمجھاوان ہا اوسَتھ، مگر کِہیٖنۍ نا توٚرُے فِکرِ، زٕہٕنۍ نا توٚرُے کینٛہہ فِکرِ۔ خٲر ژھۄٹراو وۄنۍ۔ دوٚپمَیا یارا، وٕنہِ تہِ ہا چھُ یہِ موقعہٕ سٲلِم ٹھیٖک کرنُک۔ تَمہِ پَتَن تہِ اگر نہٕ ژےٚ پَنٕنۍ خانٛدارِنۍ بخشی کِہیٖنۍ، مگر اللہ تعالیٰ ہا چھِ، مُمکِن چھُ سُہ ما بخشی ژےٚ۔ اگر ہا ژٕ کَرَکھ سُہ چیٖز۔ دوٚپمَیا، دِو دان یہِ سٲلِم پرٛاپرٹی، یہِ تہِ چھی نا، کر یہِ سٲلِم دان، یہِ کر سٲلِم دان۔ ہے، دوٚپمو، پوٚز چھُو حظ وَنان؟ ہے، مےٚ حظ دیٖزیو معٲفی۔ تُہۍ حظ ٲسِو مےٚ برادر ہمیشہِ سمجھاوان، مگر مےٚ نہ حظ سمجھ نہٕ کِہیٖنۍ۔ مےٚ حظ اوسُم أچھَن پٮ۪ٹھ پردٕ پیوٚمُت۔ دَپان حظ، ییٚلہِ أچھَن پٮ۪ٹھ پردٕ چھُنہ پٮ۪وان، ییٚلہِ عقلہِ پٮ۪ٹھ پردٕ چھُ پٮ۪وان، نصیحت کرن وولٕے چھُ ساروی کھۄتہٕ برونٛٹھ غلط نظر یِوان۔ بوٗزوا؟ دوٚپمو حظ، مےٚ کٔرِو حظ اَتھ چیرٹی دِنَس منٛز مدد۔ مےٚ ؤنِو حظ، کیٛاہ چھُ کَرُن، کِتھ کٲٹھۍ چھُ کَرُن؟ بہٕ حظ کٕنہٕ پَنُن پان، بہٕ حظ کٕنہٕ پَنُن پان، مگر بہٕ حظ منٛگہٕ ہا تٔمِس اللہ تعالیٰ ہَس معٲفی۔ بہٕ حظ چھُس چاہان، مےٚ نہ حظ ہیوٚک نہٕ پَنُن اولاد بچٲوِتھ بِلکُل تہِ کینٛہہ، مگر بہٕ حظ چھُس چاہان بہٕ بچاوہَن بیٚیِس کٲنٛسہِ ہُنٛدُے اولاد۔ یِمَن یتیٖمَن، یِمَن غریٖب بَچَن ہٕنٛدِ خٲطرٕ حظ کَرٕ ہا بہٕ کینٛہہ۔ بہٕ حظ بَناوٕ ہا یِمَن ہٕنٛدِ خٲطرٕ کینٛہہ گَرٕ وَرٕ حظ بَناوٕ ہا یِہِنٛدِ خٲطرٕ روزنہٕ خٲطرٕ، مہربٲنی کٔرِتھ۔ دوٚپمَے برادرا، وۄنۍ یہِ گژھُن اوس تہٕ تہِ گوٚو، ترٛاو سٲلِم پَتھ کُن۔ دوٚپمَے، یوٗتاہ ژےٚ پونٛسہٕ چھی، زٔمیٖن چھی، یہِ گَرٕ چھی، دوٚپمَے، کَر یہِ سٲلِم جمع، اَن اَمِکۍ کاکد، یہِ ہا ژھٕنو کٕنِتھ۔ بوٗزتھا، یہِ دِ سٲلِم ژٕ غریٖبَن۔ اگر ژٕ چاہان چھُکھ ژےٚ گٔژھی معٲفی منٛگٕنۍ، اگر ژٕ چاہان چھُکھ ژےٚ گوٚژھُے مغفرت مِلُن یِمَن گۄنہَن، چٲنِس نیٚچوِس گوٚژھ اللہ تعالیٰ اعلیٰ مقام کَرُن جنتَس منٛز عطا۔ دوٚپمَے، اَمیُک ثواب ہا روزی تٔمِس ہمیشہِ، ہمیشہِ خٲطرٕ ہا روزی تٔمِس اَمیُک ثواب۔ نیر کر یہِ دان سٲلِم یِمَن یتیٖم بَچَن منٛز۔ بوٗزتھا، ژھٕن یہِ زٔمیٖن سٲلِم کٕنِتھ یُس ژےٚ ہیوٚتمُت چھُے، یہِ گَرٕ، بیٚیہِ وال پَنُن قرضہٕ نَکھٕ واپَس۔ گژھ مٔزدوٗرۍ کَرنہِ، محنت کَرنہِ۔ وٕچھ مَزٕ کیٛاہ چھُ محنتہِ ہٕنٛدِس پھلَس۔ بوٗزتھا، مہ لَگ یِمَن غلط کارَن کُن۔ بٲے برادٔری منٛز ہا چھُسَے وَنان۔ اہن حظ، اہن حظ برادر، مےٚ حظ توٚرُم وۄنۍ فِکرِ، مگر وقت حظ اوس گوٚمُت۔ مےٚ حظ ووٚتھ بوٚڑ بارٕ ٹاس۔ مےٚ حظ وٲج پنٛنِس گَرَس پانَے چھُرۍ۔ چھتٕے حظ نیوٗ مےٚ یَتھ وُڑٲیِتھ پنٛنِس گَرَس۔ زٕ چھَلہٕ حظ کَرٮ۪م، نیٚچوٗ تہِ حظ رووُم تہٕ خانٛدارِنۍ تہِ۔ بہٕ نہ حظ روٗدُس نہٕ وۄنۍ کُنہِ کُنہِ۔ مےٚ نہ حظ چھُنہٕ پَنُن ضمیٖر اِجازتٕے دِوان زِندٕ روزنُک۔ بوٗزوٕ حظ؟ مگر بہٕ حظ چھُس چاہان پٔزی وۄنۍ کینٛہہ نیک کٲم کَرٕنۍ، ییٚمہِ سۭتۍ تاکہِ میٛٲنۍ یِم گۄناہ سَپدٕہَن کَم تہٕ میٛٲنِس یَتھ دِلَس مِلہِ ہا وۄنۍ سکوٗن۔ مےٚ نہ حظ چھُم نہٕ وۄنۍ سکوٗن بِلکُل تہِ کِہیٖنۍ۔ مہ حظ ہیٚیِو ٹٮ۪نشَن برادر، بہٕ حظ کَرو تۄہہِ مدد، مہ ہیٚیِو تُہۍ ٹٮ۪نشَن۔ اِنشاء اللہ، اللہ تعالیٰ چھُ تھوٚد تہٕ بوٚڑ، سُہ چھُ معاف کَرَن وول۔ اِنشاء اللہ کَرِوٕ سُہ تۄہہِ معاف۔ مگر مُمکِن چھُ تۄہہِ ما پیٚیِوٕ مرنہٕ کِس دمس تانۍ پننہِ أمِس خانٛدارنہِ ہُنٛد مانُن، تۄہہِ ما پیٚیِوٕ مرنہٕ کِس دمس تانۍ أہٕنٛدِ کھۄر چھلٕنۍ، تۄہہِ ما پیٚیِوٕ مرنہٕ کِس دمس تانۍ أمِس معٲفی منٛگٕنۍ، تاکہِ یہِ کَرِوٕ تۄہہِ معاف۔ بوٗزوا؟